وٕچھان چھُکھ نا، اکھ اِنسانٕے گوٚو پٲدٕ اسرائیلس منٛز، یُس بظٲہِر شکل شمایلس منٛز چانہِ نِش میانہِ نِش خوٗبصوٗرت تر چھُ، ظٲہِرن چھُنا باسان خوٗبصوٗرت تر۔ اِنسان چھُنا باسان بٕتھِ۔ اکھ چھُ شاعر اکھ اوس، مشتاق کشمیری اوس تِمن ناو۔ شکل، تٔمۍ چھُ ووٚنمُت اکھ شعر، شکلہِ چھُس اِنسان مگر اِنسٲنیت نِش بے خبر۔ اکھ گوٚو اِنسان آسُن، بیٛاکھ گوٚو اِنسانِ کامل آسُن، اِنسان پانس منٛز پٲدٕ کرُن، یتھ أسۍ وَنو اِنسانیت، ییٚمِس منٛز موجوٗد آسہِ، سُہ اِنسان چھُ اَسہِ بنُن۔ اگر اِنسان علم و معرفت حٲصِل کرِ نہٕ، پننِس اتھ شکل و شمایل وٲلِس اِنسانس اِنسان بنایہِ نہٕ، مُمکِن چھُ یہِ ہیٚکہِ بوٚڑ بار دٔرِنٛدٕ ثٲبِت گٔژھِتھ۔ اکھ سُہ ہیٚکہِ أکِس بستی منٛز اَتہِ کمال أکِس، دۄن، ترٛٮ۪ن اِنسانن تام مٲرِتھ، مگر سٲری کرن پرہیز بچن، تِم کرن تٔمِس پانس طاقت حٲصِل۔ مگر یہِ تہِ چھُ اکھ دٔرِنٛدہ، اِنسان نُما دٔرِنٛدٕ وٕنکیٚنس پٲدٕ گوٚمُت، ییٚمۍ سورُے دُنیا پریشان چھُ کوٚرمُت، ییٚمۍ غزہٕچٮ۪ن ماجن ہُنٛد آرام چھُ کوٚرمُت حرام، ییٚمۍ غزہٕچٮ۪ن لۄکٹٮ۪ن بچن ہُنٛد زندگی چھِ حرام کٔرمٕژ، اجیرن کٔرمٕژ۔ یہِ تہِ چھُ اِنسانٕے، پتہٕ چھُ اِنسان۔ توے فرموو پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، نماز روزٕ پرن والٮ۪ن ہٕنٛدِ گِروٕ نِش چھُس بہٕ پسند کران تتھ گِروس منٛز بِہُن، تتھ جماعتس منٛز بِہُن، یۄس معرفتس پٮ۪ٹھ گفتگو آسہِ کران۔ یہِ چھُ چونکہ از عالمِ دین اَمہِ دُنیا درٛامُت، توے پیٚیَم ییٚمہِ موضوعُک انتخاب تُہنٛدِ باپتھ کرُن کہِ علمس کۭژاہ افضلیت تہٕ برتریت چھےٚ۔ بیٛاکھ اِنسانا چھُ یِہوٚے، یُس پٲدٕ گوٚو أمۍ سٕے اِنسان سٕنٛدۍ پٲٹھۍ اِنسان گوٚو۔ ایرانس منٛز چھُ بیٚیہِ، ییٚمِس تمام دُنیاہُک دود چھُ دِلس منٛز، چھا؟ یُس غزہٕکِس مُسلمانس پٮ۪ٹھ چھُ ودان، یُس لبنان کِس مُسلمانس پٮ۪ٹھ چھُ ودان، یُس شامس منٛز بیرا روی پٮ۪ٹھ ودان چھُ آسان، یُس عراقس منٛز حتیٰ کہِ سعودی عربٕچہِ تتھ کم عقلی پٮ۪ٹھ چھُ ودان آسان کہِ یِمن مُسلمانن کیٛاہ گوٚو، یِمو کیٛازِ ترٛوو درسِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، یِمو کیٛازِ ترٛوو سُہ مِشن، یُس مِشن ہٮ۪تھ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یتھ دُنیاہس منٛز آیو۔ یہِ تہِ چھُ اکھ اِنسان، ییٚمہِ سٕنٛدِ سۭتۍ بقول امیر المومنین أکِس ریٚیہِ ہٕنٛدِس ٲسس منٛز، أکِس دہنس منٛز اگر اکھ دانہٕ آسہِ، سُہ ہیٚکہِ نہٕ چھِنِتھ أمِس اِنسان سٕنٛدِ ذٔریعہٕ کِہیٖنۍ۔ بیٛاکھ اِنسان چھُ سُہ، ییٚمِس شکل و شمایل چھِ بالکل اِنسان سٕنٛز، مگر دُنیاہس منٛز چھُن کوٚرمُت تخت و تاراج۔ دُنیہٕکۍ لوٗکھ چھِن کٔرمٕتۍ پریشان، گویا کہِ امنس بربٲدی، انسٲنیتٕچ بربٲدی، ناحق مال و جائیداد غصب کرنس منٛز اولین درجس پٮ۪ٹھ دٔرِنٛدٕ نُما اِنسان، اِنسان نُما دٔرِنٛدٕ۔ یہِ تہِ چھُ اکھ اِنسان۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم آے اَمے خٲطرٕ کہِ اِنسان ہا گوٚکھ ژٕ پٲدٕ، مگر اِنسان نہ چھُکھ نہٕ ژٕ کِہیٖنۍ۔ اِنسان بننہٕ خٲطرٕ آکھ ژٕ پٲدٕ کرنہٕ۔ ییٚلہِ ژٕ اِنسان بنکھ، تیٚلہِ کوٚرُتھ ژےٚ ادا، تیٚلہِ کوٚرُتھ ژےٚ حق ادا پننِس پٲدٕ کرنہٕ پتہٕ پننِس خالق اکبر سُنٛد، کہِ ییٚمہِ خٲطرٕ ژےٚ بہٕ سوزیمَس یتھ دُنیاہس پٮ۪ٹھ، تتھ پٮ۪ٹھ سُہ کمال گوٚو وٕنکیٚنس مےٚ حٲصِل۔